السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ بوزناوو تۄہہِ آز مَزٕدار دٔلیٖل أکِس سٕہہ سٕنٛز تہٕ بیٚیہِ جانوَرَن ہٕنٛز، یِم جنٛگلَس منٛز روزان ٲسۍ۔ تُہۍ کٔرۍزیو میٛٲنۍ چَنَل سَبسکرٛایب تہٕ بیٚیہِ لَگٲیزیو بیل آیکَنَس ٹاس جورا۔ تہٕ چلو کَرو دٔلیٖل سٹارٹ۔ دَپان اَکہِ دۄہ اوس سٕہہ أکِس جنٛگلَس منٛز۔ دَپان أمۍ ٲس یِمَن جانوَرَن واریاہ سختی واتناوان، اوس یِمَن جانوَرَن، یِم اَتہِ جنٛگلَس منٛز روزان ٲسۍ۔ دَپان یہِ اوس واریاہ سختی یِمَن واتناوان۔ دَپان یہِ اوس یِمَن کھٮ۪وان، اورٕ یورٕ ظُلم اوسُکھ زبردست کران یہِ سٕہہ۔ دَپان یِم یِم جانوَر ٲسۍ، دَپان یِم ہسا آیہِ واریاہ تنٛگ وۄنۍ۔ دوٚپُکھ، وۄنۍ کیٛاہ سا کَرو أسۍ؟ یہِ چھُ اَسہِ دۄہَے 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 کھٮ۪وان، ہُہ کران، یہِ کران، سختی واتناوان، یہِ چھُنہٕ اَسہِ دِوان گاسہٕ بوٚد کھٮ۪نہٕ، أڑۍ دَپان یہِ چھُنہٕ اَسہِ دِوان شِکار کرنہٕ، أڑۍ دَپان کیٛاہ تام۔ تہٕ چلو پنٛنہِ یعنی ٲسۍ یِم زبردست، زبردست پشیمان ٲسۍ یِم گٔمٕتۍ۔ وۄنۍ کٔر یِمو کٲم، یِمو بُلٲو میٖٹِنٛگ اَکھ تہٕ یِمو کٔر میٖٹِنٛگ، دوٚپُکھ، ہَتو أسۍ ہسا کران کٲم، وۄنۍ آسو أسۍ أمِس یورَے دِوان اَکھ اَکھ جانوَر۔ شالَن ووٚن یِمَن، دوٚپُن، ہَتو وۄنۍ آسو أسۍ یورَے دِوان أمِس اَکھ اَکھ جانوَر، تہٕ سُہ آسہِ تٔمۍ سٕے کھٮ۪وان، سُہ آسہِ پَنُن یٔڈ ویڈ بَران تہٕ باقٕے ہسا آسو أسۍ آرام کران۔ تہٕ یِمو دوٚپُکھ ساروٕے، اَہَن سا، اَسہِ چھُ ٹھیٖک۔ تہٕ پونٛز ہسا ووٚتھ تہٕ پونٛز دوٚپُکھ، اَسہِ چلو، اَسہِ چھُ یہِ منظوٗر، یہِ چون یہِ ژےٚ فٲصلہٕ کوٚرُتھ، سُہ ہسا چھُ اَسہِ منظوٗر۔ تہٕ گٔے یِم چلو خۄش، زبردست خۄش۔ وۄنۍ کیٛاہ گوٚو، شال أمِس نِش تہٕ وَننہِ، یہِ گوٚو أمِس وَننہِ وۄنۍ، دوٚپنَس، ہَتو اَسہِ کوٚر یِتھ پٲٹھۍ، أسۍ کَرو وۄنۍ ژےٚ سۭتۍ اَکھ ڈیٖل، تہٕ ژےٚ آسو أسۍ یورَے دِوان وۄنۍ جانوَرا جانوَرا، تہٕ ژٕ ٲسۍزٮ۪ن سُے کھٮ۪وان۔ وۄنۍ یُتھُے یِم سَمکھے شال تہٕ سُہ، تہٕ أمۍ ہسا ووٚن أمِس، دوٚپُن، ہَتو أسۍ ہسا وۄنۍ ژےٚ جانوَر دِوان اورَے اَکھ اَکھ جانوَر، تہٕ ژٕ ٲسۍزٮ۪ن کھٮ۪وان تہٕ باقیَن ٲسۍ ژٕ معٲفی دِوان۔ مگر سٕہَن ووٚن یِمَن أتی، اگر مےٚ کُنہِ ساتہٕ ژیر گوٚو، غذا واتنَس منٛز ژیر گوٚو، بہٕ کَرہو تۄہہِ سُے تَتھ گرٛوتھ کَرہو، یُس بہٕ تۄہہِ گۄڈٕ کَران ٲسِو۔ أمۍ دوٚپُس شالَن، چلو کِہیٖنۍ چھُنہٕ پَرواے، یہِ ژےٚ پَتہٕ مرضی گژھی، تہِ کٔرۍ۔ وۄنۍ ہسا گٔے یِم اَکہِ اَکہِ، اَکہِ اَکہِ گٔے تہٕ یہِ اوس کھٮ۪وان یِمَن، یِم ٲسۍ گژھان پانَے تہٕ یہِ اوس وۄنۍ کھٮ۪وان یِمَن جانوَرَن۔ تہٕ وۄنۍ اَکہِ دۄہ آیہِ أکِس، اَکہِ دۄہ آیہِ خرگوشَس وٲرۍ۔ وۄنۍ یُتھُے خرگوشَن وٲرۍ آیہِ تہٕ یہِ اوس زبردست کھوژان۔ مگر خرگوش اوس زبردست چالاک تہِ، ہُپٲرۍ یہِ خرگوش۔ دَپان ییٚمہِ ساتہٕ أمِس شِکار أمِس نِش کھیٚنہِ اوس گژھُن تہٕ یہِ گوٚو لیٹٕے پَہَم۔ مگر سُہ چھُ واریاہ پرٛاران، أمِس چھُ واریاہ جہل کھوٚتمُت۔ یہِ چھُ زبردست دَپان، آز یہِ اورٕ حرام زاد، آز ترٛاوَن کینٛہہ۔ وۄنۍ یُتھُے ٲخٕر کار ووت یہِ أمِس نِش تہٕ أمۍ ووٚن أمِس، ہَتا ژٕ کیٛازِ آکھ بیوقوٗفہٕ ژیٖرۍ؟ ژےٚ مے پرٛاران اوسُس، مے یٔڈ ؤژھ، ژٕ کیٛازِ آکھ ژیٖرۍ؟ دوٚپُن، ہَتو ہَتہِ سَمکھیوم بدل شال۔ تٔمۍ ووٚنُن، أزکہِ پَتہٕ کُن چھُ تۄہہِ میٛٲنۍ شِکار۔ تہٕ مےٚ لوٚگ تٔمۍ سٕے کُن ٹایم تہٕ سٕہہ تہٕ مےٚ ہَتو یہِ کُس آو مےٚ بغٲر یور یَتھ جنٛگلَس منٛز سٕہہ تہٕ تٔمۍ لوگُے ژےٚ اورٕ ہۄتہِ پٮ۪ٹھ بکواس وَنُن۔ دوٚپنَس، ہَتو ہۄتٮ۪س اوس تہٕ وۄنۍ کیٛاہ وَنَس یہِ؟ أمِس سٕہَس کھوٚت جہل تہٕ دوٚپنَس، ہَتو ژٕ کَر کٲم، ژٕ ہاو مےٚ تٔمۍ سُنٛد گۄپھ تہٕ بَس، آز مۄکلاوَن سا بہٕ کٲمٕے۔ أمۍ دوٚپُس خرگوش، اچھا ٹھٔہر، بہٕ یِمَے ییٚتٮ۪ن کینٛہہ کھٮ۪تھ تہٕ بہٕ ہاوَے ژےٚ پَتہٕ وَتھ تٔمۍ سٕنٛز۔ گٔے گژھان گژھان یِتھَے پٲٹھۍ تہٕ آو خرگوش اورٕ واپَس تہٕ دوٚپنَس، اچھا پَکھ وۄنۍ مےٚ سۭتۍ تہٕ بہٕ ہاوَے ژےٚ تٔمۍ سٕنٛز گۄپھ کَتٮ۪ن اوس۔ دَپان خرگوش کیٛاہ تام ووٚتھ تہٕ یِمو لگایہِ، کوٚرُن گرٛاڈا واڈا کوٚر أمۍ، ییٚمۍ سٕہَن کوٚر گرٛاڈا ویڈا تہٕ ووٚتھ تہٕ درٛاو۔ ییٚکیٛاہ درٛاو۔ درٛاو أمۍ یہِ خرگوشَن أکِس کِہرِس نِش۔ کیٛاہ نِش؟ کِہرِس نِش۔ أمِس چھُ اورٕ آبَس منٛز بیوقوٗف پَننُے پان یِوان أتھۍ۔ یہِ چھُ یورٕ گرٛاڈ کَران آبہٕ منٛز، أمۍ سٕنٛزٕے شکل اورٕ گرٛاڈ کَران۔ أمِس خبر یہِ چھُ مےٚ اورٕ گرٛاڈ کَران تہٕ بہٕ چھُس یورٕ کَران گرٛاڈ، یہِ چھُ اورٕ کَران گرٛاڈ تہٕ أمِس کھوٚت جہل زبردست تہٕ أمۍ ژھٕنۍ أتھۍ کِہرِس منٛز وۄٹھ۔ کیٛاہ ژھٕنۍ؟ أتھۍ کِہرِس منٛز وۄٹھ۔ تہٕ یہِ موٗد۔ تہٕ خرگوش آو اورٕ تہٕ خرگوشَن لوگ وَنُن یِمَن پنٛنٮ۪ن جانہِ سارَن، دوٚپُن، ہَتو مےٚ کٔر آز کٲم، مےٚ ژھُن سُہ آز یِتھ پٲٹھۍ، تٔمِس کٔر مےٚ یہِ سِکیٖم تہٕ سۄ نیوٗ مےٚ کِہرِس منٛز تہٕ تٔمِس ژھُن پان کۄلہِ۔ تہٕ یِم گٔے وۄنۍ سٲری جانوَر خۄش، دوٚپُن، ہَتو ژےٚ کٔرٕتھ زبردست کٲم۔ مگر ییٚمہِ دٔلیٖل تَل چھُ اَسہِ یہِ نیران، اگر اِنسان خبر تہِ کوٗتاہ طاقتور آسہِ، مگر طاقتَس سۭتۍ سۭتۍ گژھِ أمِس اِنسانَس عقل تہِ آسٕنۍ۔ اگر نہٕ عقل ٲس، تہٕ اِنسان چھُ ختم۔ دِیِو اِجازت۔